السلام علیکم ورحمۃ اللہ وبرکاتہ، ویلکم ٹو مائی کشمیر شیپ ولاگس۔ امید چھِ سٲری سٲنۍ جگر آسن ٹھیک پٲٹھۍ، اصل پٲٹھۍ آسن۔ واریاہ بھائی آسن ونان، عارف بھائی واریاہ ٲسۍ مےٚ ونان تہِ، فون ٲسۍ کران، میسیجز کران، عارف بھائی تُہۍ چھُو نہٕ ویڈیو کھالنٕے۔ ایکچولی چھِ أسۍ ویڈیو کھالان مگر لیٹ چھِ أسۍ کھالان۔ اصلی ویڈیو یِم أسۍ سیل خٲطرٕ چھِ کھالان تِم چھِ أسۍ کھالان، یُس اَسہِ فیشن پویِنٛٹ پیج چھُ فیس بُکس پٮ۪ٹھ، تتھ پٮ۪ٹھ چھِ أسۍ سیلہِ خٲطرٕ کھالان۔ یُس تُہۍ فیشن پویِنٛٹس پٮ۪ٹھ تیوٗر وٕچھو سُہ زٲنۍزیو تُہۍ یہِ چھُ عارف بھایَن سیل خٲطرٕ تھوٚمُت۔ تتھ گٔے جلدی جلدی کال کرٕنۍ۔ وٕنکیٚس چھِ بیٛاکھ چھِر اَکھ مےٚ نِش پانٛژَن رٮ۪تَن ہُنٛد چھِ، بِلکُل چھِر حظ، ییرَس چھِ أمِس گارَنٹی، ییر چھِ أمِس اَکھ نمبر حظ۔ لٔٹ ؤٹ ہیٚکِو تُہۍ کالٹی چیک کٔرِتھ، تُہۍ ہیٚکِو کالٹی چیک کٔرِتھ، تُہۍ ہیٚکِو پانہٕ تہِ چھِر وٕچھِتھ حظ۔ بہٕ ہٮ۪کہٕ تۄہہِ أمۍ سٕنٛدۍ دَنٛد تہِ ہٲیِتھ کٔژَن رٮ۪تَن ہُنٛد چھِ یہِ، تُہۍ ہیٚکِو پھٕچہِ پھُل پھٕچَل چھِر چھُ حظ۔ لۄلہٕ تہِ چھِ أمِس اَصٕل پٲٹھۍ، ہینٛگ تہِ چھِ أمِس حظ۔ لٔٹ تہِ وٕچھِو تُہۍ کَمہِ ٹایپُک چھِر چھِ حظ، وٕچھِو حظ، دِیِو حظ نظر۔ فُل گینِل چھِر چھُ یہِ، خۄدا رٔچھِن وال نہ حظ چھُ چھِرَس کھَسان، کُنہِ جایہِ تہِ چھُنہٕ وال حظ کھَسان۔ باقٕے اگر کٲنٛسہِ بٲیِس ضوٚرَتھ آسہِ سُہ ہیٚکہِ جلدی جلدی اَسہِ نمبرَس فون کٔرِتھ، تِکیٛازِ یہِ چھُنہٕ پَتہٕ روزان۔ پَتہٕ چھِ یِم وَنان عارف بھٲے تۄہہِ نہ حظ دِتُے اَسہِ، مگر اَسہِ چھِ آسان بیٚیہِ نفرَن بِچارَن سایہِ حظ ترٛٲومٕتۍ، تِکیٛازِ أسۍ ہٮ۪کو نہٕ تٔمِس سۭتۍ پَتہٕ غدٲریٖل کٔرِتھ حظ۔ اگر مےٚ پَتہٕ لَچھ رۄپیہِ تہِ یی علاوٕ، بہٕ نہ حظ ہٮ۪کہٕ پَتہٕ بیٚیہِ سُنٛد چیٖز بیٚیِس کٕنِتھ حظ۔ آ، تُہۍ ہیٚکِو پانہٕ تہِ دِیِو حظ نظر۔ یِم گٔے دَنٛد أمۍ سٕنٛدۍ۔ پانٛژَن رٮ۪تَن ہُنٛد چھِ مےٚ نِش شِر وٕنۍکٮ۪س اٮ۪ویلیبٕل۔ ییٚمِس تہِ بٲیِس آسہِ ضوٚرَتھ سُہ ہیٚکہِ جلدی جلدی کال کٔرِتھ۔ کالٹی دار چھِر چھِ، یُتھ چھِر بَنہِ نہٕ پَگاہ، نہ کٕنہِ کانٛہہ یُتھ چھِر۔ تُہۍ ہیٚکِو پانہٕ تہِ چیک کٔرِتھ کَتھ ٹایپَس لٔٹ چھِ برابر أمِس زٔمیٖنَس پٮ۪ٹھ۔ چھِر سُنٛد کال